اکھ انسان، اکھ مسلمان آز پننہِ سوسایٹی اندر گۄناہ وٕچھِ، یہِ دپہِ یہِ چھُ گۄناہ، گۄناہس ونہِ گۄناہ، جسٹِفِکیشن لاگہِ نہٕ دِنۍ کینٛہہ۔ یہِ دپہِ نہٕ آز چھُ سماج امے آیہِ گوٚمُت، وَلہٕ یہِ چھُنہٕ زیادٕ مسلہٕ کینٛہہ۔ نہ، یہِ دپہِ گۄناہس گۄناہ۔ مسلمانو، یہِ چھُ کمال الایمان، یہِ چھُ ایمانُک کمال۔ کیازِ؟ أسۍ چھِ تتھ دورس اندر بسان مسلمانو، ییٚتہِ زن گۄناہ چھِ یِوان اصل پٲٹھۍ کرنہٕ، جعل سٲزی چھِ یِوان اصل پٲٹھۍ کرنہٕ، دغا بٲزی یِوان اصل پٲٹھۍ کرنہٕ، اپُز یِوان اصل پٲٹھۍ وننہٕ، پتہٕ چھِ دپان یہِ گٔے کلا۔ یہِ قوم چھُ دپان اتھ یہِ گٔے کلا، یہِ ہسا چھُ أمِس فن، یہِ ہسا چھُ أمِس سکِل۔ لیکن مسلمانو، یُس گۄناہس گۄناہ ونہِ، یہِ چھُ کارِ دارن والا معاملہٕ، اور یہِ چھُ ایمانُک واریاہ، یتھ أسۍ ونو کلایمیکس۔ مسلمانو، پٔتمٮ۪ن قومن ہٕنٛز مثال کیازِ دِژ رۄبِ کائناتن؟ ییٚلہِ ہسا تِمو سرکشی کٔر، تِمو ہسا کٔرۍ مےٚ ہلاک، اور ہلاک کِتھ پٲٹھۍ کٔرۍ رۄبِ کائناتن؟ مختلف عذابن اندر کٔرِن گرفتار۔ مثال، یُس ییٚتٮ۪ن استعمال کوٚر رۄبن نُکُر، نُکرا، یہِ چھُ سُہ عذاب یتھ نہٕ انسان پرٛزناوان چھُ کینٛہہ۔ کٲشِر پٲٹھۍ ونہٕ بہٕ مثال، اللہ رب العزت بچٲیِن سمجھاونہٕ خٲطرٕ۔ کانٛہہ انسان دپہِ کھِڑمس کھوٚت سیلاب، نوشہرس کھوٚت سیلاب، یہِ چھُنہ باسان دوٗر کی بات؟ انسان چھُنہٕ سونٛچان، یہِ مثال چھُس بہٕ دِوان، رۄب کٔرِن تِمن تہِ رحم، اسہِ تہِ سمجھاونہٕ خٲطرٕ۔ گوٚو، انسان سٕنٛدِس سونٛچس منٛز چھُنہٕ یِوان کینٛہہ۔ انسانس یی ہو ہوا وۄتھِ تیز، طوٗفان، بٲرِش پیٚیہِ زیادٕ وٕچاپ، زلزلہٕ گژھِ، بُنیُل گژھِ، مگر اتھ سہلاب کھسُن، یہِ چھُنہٕ سٲنِس ذہنس منٛز، سٲنِس تصورس منٛز یِوان۔ أتھۍ چھِ ونان نُکرا۔ کیازِ نہٕ؟ یُس نہٕ زانا پہچانا آسہِ، تٔتھۍ چھِ ونان نُکرا۔ گوٚو مسلمانو، اللہ رب العزتن کوٚر بیان کہِ کِتھ پٲٹھۍ کوٚر مےٚ پرٛانٮ۪ن قومن عذاب اور کیازِ کوٚرُم تِمن عذاب تہٕ کُس مختلف عذاب کوٚر مےٚ۔